تعلیمی نظام بہتر بناونہ خاطر آو کرنے واریہن پروجیکٹن ہند آغاز آمد رفت بلا خلل جاری تھاونہ خاطر پی آر او سڑکہ تو کدل تعمیر کران تو ورس مبارک کس موقع پہ کر لکو پیش مذہبی رواداری ہز مثال ملاو بیت ڈیٹ لائن کشمیر کس یا قسطس میں جموں کشمیر کت کن تمام شعبن اندر ترقی ہز وت پہ لگاتار ترقی کران تمچ علامت پیش کران یہ تصویر مرکزی زیر انتظام والے علاقہ جموں کشمیر کی سکولی تعلیم ہند محکم دس دردس نن آمت مختلف اقدام ہند آو پتم دہن سری نگرس اندر لیفٹنٹ گورنر منوج سنہا سند دس آغاز کرنے ورچولی طور دس تلن کس ات موقع پہ تمام طبقن ہند خاص و عام لوک موجود سری نگر کس شیر کشمیر انٹرنیشنل کنوینشن سینٹر یعنی ایس کے آئی سی سی یس من منعقد کرنا آمت پروگرام تعلیمی شعبس اندر انوان بہتر تبدیلن ہز عکاسی پیش کران مجھے پرسنتا مچھ یم کت خاطر سٹھائی خوشی زی نشٹھا پروگرامس اندر کور جموں کشمیر ملک چی رینکنگ اندر باقی ریاستن ہند مقابل سٹھا جان مظہر پیش مچھ پور بروس زی نو نظریات تو بدلاؤ ست گو یم بچ اکوہمی صدی ہند عالمی شہری بنانس اندر ضرور کامیاب بچن بہتر تعلیم فراہم کرنس مد نظر واریان قسمن ہند اقدام دردس نیوان رجوری تو شپین ضلع ہند قبائلی طالب علم خاطر آئی دون ریزیڈینشل سکولن ہز سنگ بنیاد تراؤن شیمس جمعس پہ بہمی جمعس تام کن بچن خاطر دون ہتن سکولن اندر این آئی ای ایل آئی ٹی کورس شروع کرنے وان سمگر شکشا سکیم تحت پرائیویٹ شریکارن سمجھوت کرنے وان ام علاوہ سکولن اندر بچن ہن داخل زیادہ کھت زیادہ بڑھاؤن خاطر تلاش ایپ لانچ کرن ات اندر شامل ات سی قریب پانچ ہت اٹل ٹین کیرنگ لیبارٹریز قائم کرنک عزم کرنا سکولی تعلیم کس محکم کس یت پروگرامس اندر آو لیفٹنٹ گورنر شری منوج سنہا سند دس واریہن بنیادی ڈانچن افتتاح کرنے یہ زن تہ پان تشو ام علاوہ یس نو تعلیمی پالیسی زاس وہچ تہ تحت بچن جامعہ تعلیم فراہم کرنے خاطر مختلف اقدام دردس نیوان پری پرائمری سطح پہ سکولی تعلیم ہند مختلف سطحن پہ آئہ مختلف کامین افتتاح کرنے تعلیم سی بچن ہز مجموعی ترقی یقینی بنانس پہ توجہ مرکوز کرنے وان امہ خاطر باقاعدہ قریب اکس ہتھ سکولن اندر کھیلن ہند بنیادی ڈانچہ مضبوط بنان شروعات کرنا کت کن تعلیمی نظامس اندر انقلاب انن وان تات متعلق آئہ اخ پور ڈاکومنٹری تہ ات موقع پہ پیش کرنے مرکزی زیر انتظام وول علاقہ جموں کشمیر اکہ تعلیمی گڑھ رنگ تیار کرنے کے سمتس اندر اہم اقدام کرنے وان ام سیت ہکن یتک بچ جان تعلیم پرایوت پنن مستقبل روشن بنائیوت نئے نئے سکول کھلان نئے نئے کالج کھلان تم بچ سارنے یوان ام جن عام طور سکولس مز داخل چھن ہکان نت تعلیم چھن ہکان حاصل کرت تم ساری بچ تلاش کرتھ تمن تعلیم مہیا کرنا تم ات متعلق رغب کرنا ایجوکیشن سسٹم مضبوط سپدان بس ٹاپر روزم ام سک مول مے فائدہ ات مول اس ٹیب بطور گفٹ سان حساب مول اس پروگرام شریک سپدنس مزہ فائدہ بہت ساری ایسی سکیمز ہیں اس وقت سکیم تم مرکزی سرکار دس یت چلانہ سم یت لیفٹنٹ گورنر صاحب شری منوج سنہا جی تہذ رہنمائی تحت یت بڑ جان کام سپدان سون تعلیمی محکم بڑ جان ترقی کران واریہن سکیمن ہند برکت ات ودبو ملان ومید کران سون تعلیمی محکم یہ ان ولس وقتس اندر پور پٹ
ڈجٹلائز کرنے اس چھ یژان زِ بچن ہند مستقبل گژھہ روشن تہ تابناک بنن مرکزی زیر انتظام ولس علاقس جموں کشمیرس اندر چھ تعلیمی شعب مضبوط بنان یوان انتظام چھ تتھ کن کرنے یوان زِ سرکاری سکولن تہ پرائیویٹ سکولن درمیان یس بنیادی ڈانچچ فرق چھ سو فرق یی دور کرنے یوت زیادہ کھوتہ زیادہ سکولن اندر بچہ داخلہ حاصل کرنس اندر پن دلچسپی ظاہر کر سکولن اندر بچن ہند تعداد بڑھانے خاطر چھ خاص مہم تہ چلان یوان آو سکول چلے یت تحت نکڑ ناٹک تہ گھر پتہ گھر گھت بچہ سکولن من داخل کرنان مہم چلان یوان امہ مہم ہند برکت چھ سکولن اندر داخلہ نن والن بچن ہندس تعدادس من اضافہ درج سپدان تعلیم ہز اہمیت ست بیداری بڑھتی ہک تصویر بدلو یت جموں کشمیر کس رجوری ضلع اندر چھ یہ کدل تعمیر کرنچ کم جنگی پیمانس پر جاری سرحدی سڑک تنظیم یعنی ڈی آر او دس تیار کرنے یمہ کدل کہ برکت ہک رجوری پٹھ بدل تام آمد رفت بلا خلل بن قابل ذکر کات یت اس برو کدل موجود اس تات ووت سہلاب کن سخ ددار یم کن آمد رفت متاثر سپد رجوری تو بدلس درمیان شہرس پٹھ آمد رفت بلا خلل یقینی بنانس اندر یت کدلس سٹھا اہمیت ات مد نظر یہ کدل ترجیحتی بنیاد پر تعمیر کرنے وا رجوری پٹھ بدل تام اس سڑک چھ ات پٹھ دون کدلن ہز تعمیری کام جاری امہ بروٹ تہ زرے کدل تیار کرنا آمت فی الحال یت بارشہ کن دقت پیش یوان ام کن سپود اس واریا نقصان پلیٹ تو باقی مٹیریل گو ات تل مگر اس یہ ریتس ڈوڈس ریتس اندر مکمل کرنچ کوشش ہول گنڈت کران دوبارہ میول اس یہ کام کرنک موقع موسم چھ ون صاف ون چھ اس پیٹھ کن کام کران ات اندر چھ دقت پیش یوان ات اندر چھ دون ڈائن ہتن نفرن بی آر او کی طرف روزگار میولمت بدل پٹھ رجوری درمیان چھ رابطہ کاری ون بڑ جان جموں کشمیرس اندر چھ آمد رفت آسان بنانس پٹھ خاص طور پر توجہ مرکوز کرنے وال سرحدی ضلع اندر چھ سرحدی سڑک تنظیم یعنی بی آر او ات سمتس اندر اخ اہم رول ادا کران رجوری تو بدلس درمیان چہ سڑکہ پٹھ چھ ونیک تام ز کدل تعمیر کرنا آمت تو ون چھ بیاکھ کدل نوح علاقس اندر تعمیر کرنے وال یہ کدل تعمیر کرنس من یہ لاگت قریب 4 کروڑ روپیہ تو یہ تعمیر کرنچ کام شد مد سان جاری یہ اہم کدل یہس آخرس تام مکمل کرنک ہدف مقرر کرنا آمت ونکس یمہ رفتار سان امچ کام جاری چھ تمہ حساب چھ امید کرنے یوان زی یہ کدل گژھہ وقتس پٹھ مکمل سانہ خاطر چھ یہ بڑ جان لکن چھ روزگار ملان بروٹ اس کام کرنے خاطر دلہ یا بیے کن جائے نبر گھن پیوان ازک پھر اس کن کام تہ ملان دوی ترے ریت آئے واپس مگر ون چھ اس پنن گرن اند پکی کام ملان ام سوچ سون روزگار تہ چلان ام سوچ لوک پنن گرن مز صبحن شامن واتان پنس عیالس سوچ روزان گری ژوٹ کھت یور یوان تو شامن چھ واپس بیے پنس عیالس ست روزان رجوری پٹھ بدل تام چھ 60 کلومیٹرن ہز زیٹھ سڑک امہ سڑکہ ہز نظر گزر تھونے ذمہ داری چھ بی آر او ہس مٹ از سڑکہ پٹھ چھ ٹریفک بلا خلل جاری سو ام کن زی بی آر او دس چھ امہ سڑکہ ہز مرمت وقتن فوقتن کرنے یوان تہ امہ علاوہ یم کدل ات سڑکہ پٹھ یوان چھ ہرگاہ تمن اندر تہ کن سات کانہہ خرابی یوان چھ بی آر او چھ تمن تہ فورن ٹھیک کران جگلانو علاقس اندر نو سر تعمیر کرنے یوان یہ کدل چھ ات کت تصدیق تہ کران یہ کدل مکمل سپدنس پٹھ ہک ات علاقس اندر ٹریفک بلا خلل جاری روزت
رجوری سے لے کے بدل کا روڈ کے بیچ میں رجوری پٹھ بدل تام یس یہ سڑک چھ اتھ اندر چھ یوان یہ کدل یس 24 میٹر زیوٹ چھ تو چھ وچھان زی امچ حالت کیا چھ پتمی رات گئی سن کم رود کن سٹھا متاثر زبردست سہلاب چھ یوان تاتھ چھن اس رکایت تھی ہکان یم کن اس اکس رتس تام کم کرتھی تھی ہک وان کر اس دوبارہ کم شروع پور پوٹ صفائی کرت کر بی کم شروع سن پلیٹ وغیرہ تہ گئی مل بستر وائن گو بی گئی وائن سن کم شروع جموں کشمیر جیوگرافی بناوٹ چھ سٹھائی مشکل پہاڑی سلسلن اندر روزن والن لوکن خاطر آمد رفت بہتر بناون چھ ہمیشہ اخ چیلنج روزان مگر تہ کرت چھ اہم سڑکن علاوہ دور دراز تہ گیر گاٹ کن علاقن اندر تہ سڑکہ تعمیر کرنے یوان مختلف منصوبن تحت ملک تمام علاقہ اخ اکس سی جوڑنے چی کوشش چھ لگاتار جاری امک چھ مثبت نتیجہ تہ برآمد سپدان یم کن آمد رفت سہل چھ بنان تو بروٹ یم اکہ جائے پیٹھ دومی جائے گھنہ خاطر پریشانی درپیش آس یوان تم پریشانی تہ ون ختم سپدان آزادی کا امرت مہاتسوس تحت چھ ہر گھر ترنگا مہم چلان یوان آزادی ہن 500 مہاتسو یادگار بنانے کس منصوبس تحت چھ امہ خاطر دردس نین واجن پہلن پہ عمل کرنے یوان قبول وطنی ست لبریز الگ الگ قسمن ہند پروگرام چھ منعقد کرنا یوان یموی پروگرامو من چھ اخ پینٹنگ کمپٹیشن جموں کشمیر کس پلوام ضلع اندر پوپرس من واقع ہمدانیا مشن ہائی سکولس اندر آو پتم دہن امیک اہتمام کرنا ات میٹنگ کمپٹیشنس من آو یوم آزادی ہن جشن مد نظر رٹت موضوعس متعلق بچن مصوری بناونے خاطر بنن مجھے خوشی ہے کہ آج میں چھ سٹھائی خوشی زی آز یم بچ یور آمد چھ تمن اندر چھ سٹھا جوش تہ جذبہ یمن اندر چھ سٹھا خوشی از کے دہ کے حوالے اس ہر گھر ترنگا موضوع اس یا خاص کرت یس ڈانڈی مارچ تھیم اس یمو بچے بنائی پنس ات چارٹ پیپرس پہ اس یہ سوری چارٹ مٹیریل تو رنگ بیتر یمو پنہ گھر اونمت اس بنائی بڑ خوشی سان یمو جھنڈ تو ترنگا وغیرہ امہ پینٹنگ کمپٹیشن اہتمام آو پلوام کس زونل فزیکل ایجوکیشن دفتر تو متعلق سکول کے اتواس کرنا ات پینٹنگ کمپٹیشنس اندر کر طالب علمو بھارت تعداد اندر بروٹ بروٹ روز شرکت مصوری ہندس ات مقابلس اندر کر لڑکن سورو تہ جوش تو جذبہ سان شرکت یمو بنائی پنہ حساب ترنگا آزادی ہندن مجاہدن ہند سکیچ تہ اہم کات یہ زی پینٹنگ کمپٹیشن اس نمن بچن خاطر محض پن فنی صلاحیت پیش کرنک ذریعہ بلکہ اس یہ پنس ملک سچ محبت تو شہیدن خراج عقیدت پیش کرنک تہ موقع نیشنل فلیگ کو ریسپیکٹ قومی جنڈس احترام کرن چھ پرت کانس فرد سن خاطر لازمی اتھ جذبس تحت چھ اس بچن امہ قومی جنڈچ اہمیت سمجھاون یہ چھ اخ حصہ یم کے ذریعہ اس بچن تام واتت ہکان پینٹنگ کمپٹیشن ذریعہ چھ یم اتھ قومی جنڈس بناوان امہ سیت ہیکہ بچن اندر ات قومی ترنگاس متعلق دلچسپی تو محبت پید سپدت جذبہ گژھک پید یت کر قریب اخ ہتھ بچو ات اندر شرکت یہ پروگرام شروع کرنے خاطر اس سٹھائی بے تاب ات اندر شرکت کرنے خاطر چھ سن بچہ سٹھائی خوش آزادی کا امرت مہاتسو کن پروگرامن اندر چھ تمام قسمن ہند سکولی بچہ شامل کرنے یوان پتہ چاہے تم سرکاری سکول چھ یا پرائیویٹ سکول ات پروگرامس اندر چھ مسلم تعلیمی ادار تہ شامل ہر گھر ترنگا چھ امہ امرت مہاتسو ہدف تو اگر بچہ یمن جھنڈن پنو اتھو سیت تیار کرن امچ اہمیت چھ تیلی مزید بڑان ات پینٹنگ کمپٹیشنس اندر اس بچہ قدرتی طور پرجوش نظر گسان دراصل چھ یہ قومی تہوار یادگار بنانس اندر یمن بچن
پنج صلاحیت پیش کرنک تہ اخ موقع ملان ہر جگہ ہر گھر ترنگا ریلی چھ جاری سلسلس من آو سنس سکولس یت ناو چھ ہمدانیا مشن ہائی سکول پاپر آو امی پروگرام کا اہتمام کرن یت آو پینٹنگ کمپٹیشن کا اہتمام کرن قومی جنڈک سکیچ تہ بنو اس یت اس سٹھ خوش زِ کووڈ وبا پتہ آو ون یہ پروگرام یت منعقد کرنے بھس یھان زِ گھ پریت وری منعقد سپدن اس آو سٹھ مزہ تو ہوش تہ بہت شکر گزار بہ سٹھا شکر گزار زونل فزیکل ایجوکیشن پامپورک تمو دیت اس یہ موقع ات کمپٹیشنس من شریک سپدن امہ کمپٹیشن تھیم اس دانڈی مارچ تو جلیا والا باغ ام سیت ہوچ اس واریہ کی ام برو گچت ہچ اس بیتی واریہ کی کرن تو یہ زاننے چ اس چاہت پد گم ملک کین الگ الگ حصن ہن پٹی چھ یوم آزادی ہن پانچ ستم جشن جموں کشمیر اندر تہ یادگار بنان چ کوشش جاری ام خاطر چھ الگ الگ محکمن ہند دس الگ الگ پروگرامن ہند اہتمام کرنے وا امک چھ دوگن مقصد یہ لکن اندر گھ زیادہ زیادہ حبل وطنی ہند جذب پود سپد تاث ست گھن دنیا تم لوگ امک ذریعہ یم کت ہند پیغام دن زری بنی تو برو کن روزو ہمیشہ کنی ملکوک آزادی ہند امرت مہاوتسو پرجوش تو جذب سان منانک چھ وقت تو ات اندر چھن کن تسم کوتاہی ورتان کھت کت اگر پنہ ماج زیو اندر بیان کرنے یہ سو کت سمجھ سٹھ سہل گھان پہ چاہے کت سائنس کیس سائنس ہو مشکل سبجیکٹ عام زبان اندر سمجھان خاطر جم یونیورسٹی ہند طرف اخ نایاب پہل شروع کرنا ون آسن پریت ریت سائنس متعلق آرٹیکل ڈوگری زبان اندر لکن برو کن پیش کرنے پتم دہن آو جم یونیورسٹی اندر مرکزی وزیر ڈاکٹر جتندر سنگھ سنز موجودگی مز امچ گنچ کاپی پیش کرت یہ میگزین لانچ کرنا آج کا دن ایک بڑا ہی اتسو مائی دن ہے ازک یہ دہ چھ سٹھ خوشی ہند دہ اخ یا زن بلکہ ترے ترے خوشی مناوان اک طرف سائنس اہمیت تو جے وگیانچ خوشی تو دوم طرف ڈوگری زبان تس ست وابستہ ڈوگری تمدن سانہ تمدن خوشی چھ یہ تریم آز کل یم طریق اس خوشی مناوان چھ یو زن مودی جن اس دیتمت چھ آزادی کا امرت مہوتسو مودی جی چھ بار بار یہ ونان زی علاقائی زبانن منز تہ ماج زیو اندر چھ علمک پھولاو کرن ضروری امیک چھ بیاکھ وجہ یہ تہ زی یتھ کن آئندہ پنچہن ورین اندر بھارت تیز رفتار سان ترقی کرت عالمی پلیٹ فارمس پیٹھ کھڑا سپد تمہ ترقی ہن سنگ بنیاد یہ سائنس ٹیکنالوجی تو انوویشن ستی تر جموں کشمیر اکہ بج آبادی ہز ماج زیو ڈوگری یہ بھارت چن تسلیم شدہ زبان من اس عین کس اٹھمس شیڈولس اندر شامل کرنا جموں کشمیر قریب 2,60,000 لوگ یہ ڈوگری زبان بولان وری واد پرانی ات زبان فروغ دنس اندر جم یونیورسٹی ہمیشہ پن تعاون دان روزمت تو ون اس جم یونیورسٹی دس سائنس میگزین چھاپنک سلسلہ شروع کرنا آو تم ست میلے اخ ڈوگری زبان مزید فروغ تس ست سی سائنس تہ آسانی سان سمجھنس اندر یہ میگزین مددگار ثابت سپد اس مرکزی محکم تہند طرف یہ کوشش کرنے زی سائنس گھ لکن تام تم سمجھ ان واجن پنہ زیو مز واتن یعنی امہ خاطر اس ذریعہ استعمال کران سہ لکن ہز ماج زیو اس بھارتی عین کس اٹھمس شیڈولس مز شامل امیک بیاکھ اخ فائدہ اس سٹھ کم لوگ زانان ذیل کن زبان مز سائنس پرن یہ یا ترجم یہ کرنا تعت زبان سپد مزید ترقی سو زبان تہ بن مالا مال بہ چھس ات امی حساب وچھان
पत्रिका से तो विकास होगा अमे मैगजीन से सपदी जबान तरक्की ये यहां तो आज योर सेंट्रल यूनिवर्सिटी जमिक वाइस चांसलर तम तम डॉक्टर जतेंद्र सिंह तम तम यहां सेंट्रल यूनिवर्सिटी अंदर उस डोगरी शोब मंजूर करना आमुत सुग जल्द खुद जल्द शुरू तुन मैगजीन तो छु अम सी जबान तरक्की मगर ये डोगरी शोब आम सपद तहकीक तम सात मैगजीन सलब इलमन तायद यह नव शुरुआत अकिस नवस तजुर्बस पे अमल कर तो डोगरी जबान अंदर साइनस प्रथ रत लुकन ब्रोकन आयतन थ अमे खातर ये जम यूनिवर्सिटी हिंदिस डोगरी शोबस अंदर साइनसी आर्टिकलन तर्जम करने खातर अख सेंटर तयम कर अमे मरकज सी प्रथ रत नवन नवन तहकीकन तो आर्टिकलन तर्जम करनस मदद मिल यह तलब इलमन तो खास कर डोगरी जबान बोलन वाले लुकन खातर अख बोड नो तोप यम कि यह मैगजीन शुरू करनस पे लूख सठाई खोश तो यम हुकूमत जम यूनिवर्सिटी हंद सठाई शुक्र गुजार जम्मू कश्मीर सकाफत पन्न तहजीबो तमदन तो पन्न रवादारी खातर दुरुस्त दुनिया अंदर मशहूर यत मजहबी हम आहंगी तो बाई बंदत मिसाल दुरुस्त दुनिया अंदर दिन अत मजहबी हम आहंगी तो बाई बंदत फरोग दिन खातर यो सूफी बुजुर्गो तो संतो सठाई अहम रोल अदा कोर्मुत यत अलग अलग जायन इमन सूफी बुजुर्गन हंद दरगाह त मौजूद तम खातर प्रथ मजहबो मिलत कें लुकन खास अकीद इन सूफी बुजुर्गन हंदिस वर्षस पे लुकन अंदर मजहबी रवादारी हंज अख मिसाल त्रंट ग प्रथ वरी वर्स मनावान साई मुद्रिया वाला सुंद इन नाव साई लाल दीन उर्फ साई मुद्रिया वाला इम दरअसल काका हिल रोजन वह तत पे यलाकस दरमियान यान ग पीर की गली त काका हिल पे योतान वत छता पानी बाल इन पहाड़न अंदर चायम चिलस यम साई बाबा सनिस लंडी हिंदिस पीर पंचाल किस अलाकस अंदर करीब सतह समंदर पे कुनवु सास फुट किस थजरस पे ये दरगाह वाका अत कमो चिलस अंदर तप रजौरी जिल किस पीर पंचाल सिलसिलस अंदर महर की गली अलाकस अंदर वाका ये लाल दीन मुंद्रिया वाला सुंदरगा रजौरी जिल पे करीब 35 किलोमीटर दूर रजौरी बुधाल शहरहस पे वाका या दरगाहस पे वहर वरियस लुकन हुन यून गसुन जारी रोजान दरगाहस मुतलक लुकन हुन अकीद पजी दाद दिनस लायक वर्ष मुबारक किस मौकस पे ये प्रथ कंस हिंद खातर खसूसी दुआ मंगन ये बयक वक्त सास बदन हिंदिस तदाद में लूक दुआ मंगान तम दुआ हमेशा कबूल सपदान अल्लाह ताला सन वली आसान तम न खौफ आसान तो न गम तिकाज तम मुतगी आसान यम परहेजगार आसान अल्लाह ताला उस यमन अमि कस्म शख्सियत तो तिथ अहमियत दिसम जाए तम बिहान तौर प्रथ तबक लूख वातान हिंद मुसलमान सिख ईसाई प्रथ कस्म इंसान वातान जनान मर्द बच्चे तो बुजुर्ग सारी फैजाब सपद वापस गसान ये तम हजरात कयाम कर तम अल्लाह ताला सन नेक वली तो यमो बोड चिल कोर्मुत यह त्रहम वर्ष त्रह वरी गई इन यम पालकी वाला सन खलीफा तो मुरीद इहन साई वली दत्त तलीफा तिहद नाव पीर फजल अल्लाह सब तिहद तालुक मोड़ा शरीफस सम कसिया शरीफस सबस्त अर मुल्क बजाई तो अमन खात दुआ अस बद अमनी खत्म कर यह साई सोबन तरशाद इस्लामी मजहबस अंदर सलाम वालेकुम करनुक मकसद
امن سکون گھ آس دور دور جایو پہ آمت لوک ات ورسس اندر شریک سپدان ان اندر تمام مذہبوں ملت لوک شامل آسان یم عقیدت مند یہندس دربارس مز حضری دت تہند دس دن آمتس درسس پہ عمل کر پن عزم دہراوان تو یہ صوفی بزرگن خاطر اخ صحیح خراج عقیدت ورس مبارک کس موقع پہ خصوصی دعائی مجلس منعقد کرنا علاوہ یت لنگر انتظام کرنا لوک یکوٹ بہت ات لنگرس مز تیار کر آمت کھین کھوان یہ لکن ہندس میل ملاپس تو بائی بندس فروغ دنس اندر مددگار ثابت سپدان یت پہ اس سارے لکن خاطر یہ پیغام دن سون یہ ملک ہندوستان اخ گل دست یت ساری ہند مسلمان سکھ عیسائی اکس گل دستک پہ روزان یہ پیغام یت پہ دن ساری کنی تو کنی روزو تہ یت پانچ شیت فیصدی آبادی مسلمان برادری ہن مگر یت بائی بندت قابل تعریف تمام مذہب ملت لوک یت اخس ست رلت ملت روزان مرکزی زیر انتظام ولس علاقہ جموں کشمیر صوفی سنتن ہن آماج گاہ ونن یوان یت یم تہ صوفی سنت اس تمو ساروی لکن اکی قسم پیغام دیتمت دراصل ان تمام صوفی بزرگن ہن پیغام انسان رشتہ مضبوط بناون تو ترقی ہن وت کھولنے خاطر دن آمت یہ کت پریت کھان تسلیم کران تو یہ محض اتفاق سے ہت بدی وری گزرنے باوجود ان صوفی بزرگن ہند تعلیمات ہن لکن پہ آج تہ زبردست گہر اثر درن گا مذہبی رواداری خاطر انسانیت اعلیٰ درجہ دن چہ کت پہ آج تہ لوگ برابر عمل پیرا